چھَس بہٕ چھَس، مہرٕنۍ چھَس، ہَتَن جامَن ؤلِتھ چھَس۔ ؤنۍتو، یہِ کَتھ چھِ وَنان؟ نمسکار، بہٕ چھُس تُہُنٛد سانہِ چینلہِ پٮ۪ٹھٕ اَکہِ لَٹہِ بیٚیہِ خٲر مقدم تہٕ استقبال کران۔ تُہُنٛد کمنٹ تہٕ لایک چھُ سانہِ خٲطرٕ سٮ۪ٹھاہ ضروٗری، اس لیے یہِ ویڈیو وٕچھنہٕ پتہٕ کٔرۍزیو تُہۍ کمنٹ تہٕ لایک ضروٗر۔ بیٚیہِ تھٲیزیو تھوڑا سا دھیان، کیٛازِکہِ یَتھ ویڈیوَس منٛز یُتھُے أسۍ لفظن ہٕنٛز کَتھ کَرو، تَتھ منٛز چھِ زٕ سوال۔ اگر تۄہہِ تَمیُک جواب پتہ چھُو، سُہ جواب لیٖکھتو یَتھ ویڈیو کِس کمنٹَس منٛز۔ ؤلِو شروٗع کَرو آزٕکۍ الفاظ۔ آزُک گۄڈٕنیُک لفظ چھُ تان۔ تان چھِ عموٗماً أسۍ وَنان نَرٮ۪ن تہٕ زنٛگَن، مگر کُنہِ ساتَن چھِ أسۍ تان تَتھ چیٖزَس تہِ وَنان یُس زَن سٮ۪ٹھاہ ضروٗری آسہِ۔ دوٚیِم لفظ چھُ جامہٕ۔ جامہٕ ٲسۍ أسۍ سٮ۪ٹھاہ زیٖٹھۍ پَلوَس وَنان۔ عموٗماً اوس بوزنہٕ یِوان زِ خانٛدرَس منٛز ٲسۍ کینٛہہ لوٗکھ جامہٕ گٔنٛڈِتھ یِوان۔ ترٛیٚیِم لفظ چھُ جامہٕ کَن۔ جامہٕ کَن چھُ مےٚ باسان وۄنۍ چھِنہٕ أسۍ سُہ استعمال کران کینٛہہ۔ پرٛانہِ کالَس منٛز یِم أمیٖر لوٗکھ ٲسۍ کٔشیٖرِ آسان، تِمَن اوس گَرَس منٛز شرٛانہٕ کُٹھِس نٮ۪بَر اَکھ لۄکُٹ کُٹھ آسان، یَتھ منٛز پَلو بدلاونہٕ یِوان ٲسۍ۔ اَتھ ٲسۍ أسۍ وَنان جامہٕ کَن۔ ترٛیٚیِم لفظ چھُ سیاہ تہٕ سفید۔ سیاہ تہٕ سفید چھُ اصلس منٛز دۄن لفظن ہُنٛد میل۔ سیاہ، یُس زن گوٚو کرٛہُن، تہٕ سفید، یُس زن گوٚو وایٹ۔ وۄنۍ کرو أسۍ کتھ یِتھِ لفظٕچ، یُس زن تُہُنٛد کوسچن تہِ بنہِ۔ یہِ لفظ چھُ ژاٹھ۔ ژاٹھ ٲسۍ تٔمِس شُرِس ونان، یُس زن سکوٗل اوس گژھان۔ تَمہِ کالہٕ ٲسۍ أسۍ وَنان، "ژاٹھ درٛاو ژاٹہٕ حال۔" ژاٹہٕ حال اوس سانہِ زبانہِ ہُنٛد اصلی لفظ سکوٗلہٕ خٲطرٕ۔ وۄنۍ چھِ تُہنٛدِ خٲطرٕ سوال۔ ؤنۍتو، ژاٹہٕ بوے تہٕ ژاٹہٕ باے۔ ژاٹہٕ بوے کُس گوٚو تہٕ ژاٹہٕ باے کۄسہٕ گٔے؟ یِم ٲسۍ آزٕکۍ لفظ۔ ؤلِو، وۄنۍ کرو أسۍ کتھ آزچٮ۪ن پرٛژھن ہٕنٛز۔ آزٕچ پرٛژھ نمبر 1 چھِ، ہَچِو پان، شیٚشترٛو تان، چانہِ کھۄتہٕ میانہِ کھۄتہٕ کتھٕ کران جان۔ ہَچِو پان، شیٚشترٛو تان، چانہِ کھۄتہٕ میانہِ کھۄتہٕ کتھٕ کران جان۔ ؤنِو، یہِ کتھ چھِ دپان؟ یہِ گوٚو ریڈیو۔ آزٕچ دوٚیِم پرٛژھ چھِ، چھَس بہٕ چھَس، مہرِنۍ چھَس، ہَتَن جامَن ؤلِتھ چھَس۔ چھَس بہٕ چھَس، مہرِنۍ چھَس، ہَتَن جامَن ؤلِتھ چھَس۔ ؤنۍتو، یہِ کتھ چھِ وَنان؟ یہِ گٔیہِ مکایہِ ؤٹ۔ آزٕچ ترٛیٚیِم پرٛژھ چھِ، ہیٚرِ ووٚتھ پٔنڈِت، وۄزُل جامہٕ گٔنٛڈِتھ۔ ہیٚرِ ووٚتھ پٔنڈِت، وۄزُل جامہٕ گٔنٛڈِتھ۔ ؤنۍتو، یہِ کٔمِس چھِ وَنان؟ یہِ گوٚو دٲنہٕ پوش۔ پرٛژھ نمبر 4۔ اکھ پنہٕ ؤتھرا، اَکہِ اَندٕ سیاہ، اَکہِ اَندٕ سفید۔ اکھ پنہٕ ؤتھرا، اَکہِ اَندٕ سیاہ، اَکہِ اَندٕ سفید۔ ؤنۍتو، یہِ کٔمِس چھِ وَنان؟ یہِ گوٚو راتھ تہٕ دۄہ۔ آزٕچ لاسٹ پرٛژھ چھِ، ہُہ چھُ ژھۄٹان تہٕ یہِ چھِ زیٹھان۔ ہُہ ژھۄٹان تہٕ یہِ زیٹھان۔ ؤنۍتو، اَتھ کیٛاہ چھُ ناو؟ یہِ گٔے ژھاے۔ یِم ٲسۍ آزٕکۍ پانٛژھ پرٛژھٕ تہٕ تِہُنٛد جواب۔ اَسہِ چھِ پوٗرٕ وۄمید زِ تۄہہِ آسِوٕ سون یہِ ویڈیو پسنٛد آمُت۔ اگر نہٕ تۄہہِ وٕنیُک تام سون چینل چھُو سبسکرائب کوٚرمُت، یہِ وۄزُل بٹن دبٲیِو تہٕ اَتھ سۭتۍ دبٲیتو یہِ بیل آیکن تہِ۔ نَوِ ہفتہٕ میلو بیٚیہِ۔ نمسکار۔